علیکم، آداب، نمسکار، ست سری اکال۔ بہٕ چھُس تُہُنٛد میزبان، تُہۍ چھِو میٲنۍ گیزدان، یَتھ زَن ناو چھُ کُس بَنہِ کٲشُر کرور پٔتۍ۔ ہَنہِ ہَنہِ زٲج تھم تن تے پان، ہَنہِ ہَنہِ زٲج تھم تن تے پان۔ بہٕ کَسوٗ باوَے پننُے حال، اَسہِ کٲشرٮ۪ن چھِ ہر کانٛہہ بَلاے پَتہٕ۔ چلو، أسۍ گِنٛدو آز یہِ گیم، یَتھ زَن ناو چھُ کُس بَنہِ کٲشُر کرور پٔتی۔ سٲنِس یَتھ شوَس منٛز چھِ آمٕتۍ ترٛےٚ کنٹیسٹ، یِم زَن پارٹِسِپیشن کرنہِ چھِ آمٕتۍ سٮ۪ٹھاہ دوٗرِ پٮ۪ٹھ۔ گۄڈٕنیُک کنٹیسٹ چھُ، یِم زَن کلاروٗس پٮ۪ٹھ چھِ آمٕتۍ، عبدالکریم خان۔ السلام علیکم۔ وعلیکم السلام۔ سر، ٹھیٖک پٲٹھۍ چھِو حظ؟ شُکُر، شُکُر۔ ٹھیٖک۔ کیٛاہ فیٖل گژھان وٕنکیٚنَس ژےٚ؟ بہٕ حظ واریاہ خۄش قسمت انسان چھُس بہٕ، خۄش قسمت شخص چھُس بہٕ۔ اچھا۔ مےٚ چھُ پننہِ جایہِ پان پراوُڈ، بہٕ زینہٕ یہِ۔ اچھا۔ کُس بَنہِ کٲشُر کرور پٔتی؟ بہٕ آوُس وَسہِ وٲنجہِ یور۔ چلو، چلو۔ دوٚیِم کنٹیسٹ چھُ، یِم زَن زَچَل ڈورِ پٮ۪ٹھ چھِ آمٕتۍ، ییٚمۍ سُنٛد ناو چھُ نِکلاس۔ جلدی واتہِ یوٚتَن۔ السلام علیکم۔ وعلیکم السلام۔ حضرت، ٹھیٖک پٲٹھۍ چھِو حظ؟ شُکُر خۄدایَس کُن، شُکُر، شُکُر۔ کیٛاہ فیٖل گژھان تۄہہِ وٕنکیٚنَس؟ کۭتیٛاہ خۄش چھِو تُہۍ؟ اے، واریاہ، واریاہ۔ بہٕ کوٗتاہ خۄش قسمت چھُس، بہٕ ووتُس یَتھ پلیٹ فارمَس پٮ۪ٹھ۔ اچھا۔ بِلکُل، بِلکُل۔ کیٛاہ باسان، کُس بَنہِ کٲشُر کرور پٔتۍ؟ نِکلاس۔ نِکلاس بَنہِ۔ چلو، ترٛیٚیِم کنٹیسٹ چھِ، یِم زَن کرالہٕ گُنٛڈ پٮ۪ٹھ چھِ آمٕتۍ فیٖمیل، شمیٖما بیگم۔ السلام علیکم۔ وعلیکم السلام۔ شمیٖما جی، کۭژاہ خۄش چھِو تُہۍ آز؟ ہے، ہتھ بہٕ کیٛاہ حظ وَنہٕ، بہٕ حظ چھُس واریاہ خۄش کہِ بہٕ آیَس یَتھ پلیٹ فارمَس پٮ۪ٹھ۔ مےٚ حظ چھُ سَخ شوق۔ کیٛاہ فیٖل گژھان تۄہہِ وٕنکیٚنَس؟ پَنٕنۍ۔ ژٕ کیٛاہ حظ وَنان، مےٚ حظ آو نوٚو بہار یور یِتھ۔ چلو، بِہِو۔ بِہِو حظ، بِہِو حظ۔ یہِ چھُ سُہ شو یَتھ زَن ناو چھُ کُس بَنہِ کٲشُر کرور پٔتی۔ یہِ چھُ صرف کٲشرٮ۪ن ہٕنٛدِ خٲطرٕ۔ چلو، أسۍ گِنٛدو یہِ گیم فاسٹسٹ فِنگرُک۔ گۄڈٕنیُک کوسچن آسیو تۄہہِ، یَتھ زَن تۄہہِ 15 سیکنڈن منٛز جواب چھُو دیُن تُرنت۔ اَسہِ چھِ کٲشرٮ۪ن آسان ہر ہمیشہِ لار لار، آز چھِ ہاوٕنۍ سُے لار لار۔ فاسٹسٹ فِنگرُک گۄڈٕنیُک سوال۔ سوال چھُ، یِمن لفظن دِیِو صحیح ترتیٖب، تاکہِ یہِ بنہِ اکھ کٲشِر کہاوت۔ آپشن تُہنٛدٮ۪ن سکریٖنن پٮ۪ٹھ۔ آپشن اے 13، آپشن بی 11، آپشن سی 1، آپشن ڈی 1۔ تُہنٛدٮ۪ن سکریٖنن پٮ۪ٹھ آپشن۔ تۄہہِ آسن صرف 15 سیکنڈ جواب دِنہٕ خٲطرٕ۔ یُس تۄہہِ منٛز ساروِیو کھۄتہٕ جلدی جواب دی، سُہ واتہِ مےٚ نِش ہاٹ سیٖٹس پٮ۪ٹھ۔ صحیح جواب وٕچھو أسۍ، اَمیُک صحیح جواب کیٛاہ اوس؟ صحیح جواب چھُ 11۔ اکھ تہٕ اکھ گوٚو 11۔ یہِ چھِ اکھ پرٛٲنۍ کہاوت کٲشرٮ۪ن ہٕنٛز، اکھ تہٕ اکھ گوٚو 11۔ چلو، أسۍ وٕچھو یِمو ترٛیٚیو منٛز کٔمۍ دیُت ساروِیو کھۄتہٕ جلدی جواب، تہٕ سُہ واتہِ مےٚ نِش ہاٹ سیٖٹس پٮ۪ٹھ۔ أسۍ وٕچھو یِمو ترٛیٚیو منٛز کٔمۍ دیُت ساروِیو کھۄتہٕ تیز جواب۔ ساروِیو کھۄتہٕ تیز جواب دیُت نِکلالن۔ Oh, yes! Oh, very good. Oh, well, نِکلال۔ بِلکُل، بِلکُل۔ کیٛاہ گژھان وٕنکیٚنَس ژےٚ؟ ہے، ہارٹس ڈُب ڈُب گژھان۔ ڈُب ڈُب کیٛاہ گژھان؟ مےٚ زیوٗن۔ خۄش کوٗتاہ چھُ؟ ہے، ژٕ وٕچھ کوٗتاہ چھُس، وٕچھ، وٕچھ۔ کوٗتاہ خۄش چھُ؟ واریاہ، واریاہ۔ کوٗتاہ مُشکِل چھُ یَتھ ہاٹ سیٖٹس واتنَس توٚمُت؟ ہے، اوہ، اوہ۔ کیُتھ روٗد یہِ سفر؟ واریاہ، واریاہ، واریاہ۔ چلو، أسۍ گِنٛدو یہِ گیم پَنٕنۍ، یَتھ زَن ناو چھُ کُس بَنہِ کٲشُر کرور پٔتۍ۔ گۄڈٕ ؤنۍتو مےٚ نِکلال، تۄہہِ کِتھ پٲٹھۍ دِتُو جلدی جلدی یَتھ سوالَس جواب؟ ہے سر، اکھ تہٕ اکھ حظ گوٚو 11، یہِ چھِ پرٛٲنۍ کہاوت۔ Oh, well, سانٮ۪ن دُشمنن گوٚو برٛکھ۔ 100 رۄپیہِ باپتھ چھُ سوال نمبر 1، یُس زَن 100 رۄپیہِ باپتھ چھُ۔ کوتاہ؟ 100 رۄپیہِ۔ سوال چھُ، ہِندوستانَس منٛز کَتھ جایہِ چھِ ساروِیو کھۄتہٕ زیادٕ زَو یِوان لَبنہٕ؟ آپشن تُہنٛدِس سکریٖنَس پٮ۪ٹھ۔ Option A UP، option B Punjab, option C Karnataka, option D Kashmir. دیٖتو پننِس سکریٖنَس نظر، ؤنۍتو اَمیُک صحیح جواب کیٛاہ چھُ؟ لگاو حظ D۔ D کیٛاہ لگاوُن؟ بِلکُل۔ پوٗرٕ کانفِڈنٹ؟ آ، بِلکُل، بِلکُل۔ ژٕ چھُکھ شور؟ شور۔ کمپیوٹر جی، آپشن D کٔرۍتو لاک، اَسہِ ؤنۍتو یہِ چھا صحیح جواب۔ تۄہہِ ٲسِو پوٗرٕ اُمید اَتھ سوالَس پٮ۪ٹھ؟ آ۔ ؤنِو پانَے، یہِ چھُ صحیح جواب، بِلکُل صحیح جواب۔ گۄڈٕ ؤنۍتو مےٚ تُہۍ، تۄہہِ کِتھ پٲٹھۍ باسیو یہِ چھُ صحیح جواب؟ کیٛاہ زَو چھا یِوان کٔشیٖرِ منٛزٕے لَبنہٕ؟ کٔشیٖرِ منٛزٕے، تمام زَو یِوان کٔشیٖرِ منٛز لَبنہٕ۔ کِتھ پٲٹھۍ؟ آز چھِ سٲنۍ نوجوان کران، یَتھ وَنان چھِ أسۍ کُبیر، بیٚیہِ تَتھ چھِ أسۍ مطلب وَنان چاند برانٛڈ۔ اچھا۔ بِلکُل۔ یُس سُہ چاند برانٛڈ چھِ کھٮ۪وان، ییٚلہِ اِنسان رٲتھ کیُتھ چھِ لگاوان نستہِ مُشُک۔ اچھا۔ پتہٕ ییٚلہِ نیٚنٛدٕر چھِ پٮ۪وان، اِنسان چھُ آسان رٲتھ کِس کران ژَپ آسان نیٚنٛدرِ منٛز۔ اچھا۔ پتہٕ چھُ یہِ اکھ وایرس کران پٲدٕ۔ اچھا۔ کیٛاہ چھُ کران؟ وایرس تھرٛوٗ چھِ زَو گژھان نیچرلی پٲدٕ۔ نیچرلی گژھان زَو پٲدٕ۔ بِلکُل۔ اتھ بٮ۪مارِ چھِ یِتھ پٲٹھۍ ناو، اتھ چھِ ونان مٹرولی کِنہٕ پھٹرولی۔ آ، نِکلاو، 100 رۄپیہِ چھُو تۄہہِ زیوٗنمُت سٲنِس یَتھ شووَس منٛز۔ تۄہہِ ترٛاوٕ بہٕ 200 باپتھ بیٛاکھ اَکھ سوال اَکھ۔ تۄہہِ چھُو 200 رۄپیہِ زینٕنۍ اَمہِ باپتھ، ٹھیٖک چھا؟ بِلکُل حظ۔ چلو، أسۍ کرو یہِ گیم سٹارٹ۔ سوال نمبر 2 چٲنِس سکریٖنَس برٛونٛہہ کنہِ۔ سوال چھُ، زوٗنہِ پٮ۪ٹھ کٔمۍ ترٛوو گۄڈٕنیُک قدم تہٕ دوٚیِم قدم کٔمۍ ترٛوو؟ اَسہِ ؤنۍتو اَمیُک جواب۔ آپشن تُہنٛدِس سکریٖنَس پٮ۪ٹھ۔ آپشن اے چھُ گُلہٕ کاک، آپشن بی چھُ رضا کاک، آپشن سی چھُ غفار کاک، آپشن ڈی چھُ نیل آرم سٹرانگ۔ ؤنۍتو مےٚ جلدی جلدی جواب، 200 باپتھ چھُو تۄہہِ یہِ سوال۔ آپشن ڈی لگاوس۔ آپشن ڈی چھا لاک کَرُن؟ نیل آرم سٹرانگ۔ ژٕ چھُکھ پوٗرٕ کانفِڈنٹ اَتھ پٮ۪ٹھ؟ بِلکُل۔ شور؟ آ، شور۔ کمپیوٹر جی، آپشن ڈی کٔرۍتو لاک۔ اَسہِ ؤنۍتو یہِ اوسا صحیح جواب کِنہٕ غلط جواب؟ ساتھی، ؤنۍتو مےٚ نِکلاو، دوٚیِم قدم کٔمۍ چھُ ترٛوومُت زوٗنہِ پٮ۪ٹھ؟ دوٚیِم قدم کٔمۍ ترٛوو زوٗنہِ پٮ۪ٹھ؟ آ جناب۔ گُلہٕ کاک تہِ ہیٚکہِ نہٕ گۄڈٕنیُک قدم زوٗنہِ پٮ۪ٹھ ترٛٲوِتھ کِہیٖنۍ۔ گۄڈٕ چھَنہٕ تٔمِس تِم زنٛگَے، سُہ چھُ بِچار موٚمُت، سُہ چھُنہٕ ہٮ۪کان ہیٚرِ تَگان تٔمِس بۄن وَسُن تہٕ وۄنۍ کَتہِ کھسہِ زوٗنہِ پٮ۪ٹھ؟ ٹایمُک چھُ خیال تھاوُن۔ ہے، بہٕ حظ کرٕ لایف لاین حظ استعمال۔ لایف لاین کٔرِوا استعمال؟ بِلکُل۔ کُس ہِش لایف لاین کٔرِو تُہۍ استعمال؟ فون آ فرینڈ حظ کرٕ بہٕ استعمال۔ فون آ فرینڈ کٔرِوا استعمال؟ بِلکُل، بِلکُل۔ چلو، کمپیوٹر جی، اَسہِ ہٲیتو أمۍ سٕنٛدۍ دوست ترٛےٚ۔ شاہد صٲب چھُو تۄہہِ دوست یِم زَن پٹنہٕ چھِ روزان۔ بِلکُل، بِلکُل صحیح حظ۔ شفقت صٲب چھُو تۄہہِ دوست یِم زَن سرینگرٕ چھِ روزان۔ آ، رایٹ۔ مُنیٖر صٲب چھُو تۄہہِ دوست یِم زَن سوپور چھِ روزان۔ صحیح، آ۔ ژےٚ کُس باسان یِمو ترٛیٚیو منٛز کُس ہیٚکہِ صحیح جواب دِتھ؟ اَنُن حظ شاہد صٲبٕے۔ شاہد صٲبٕے اَنُن۔ بِلکُل، بِلکُل۔ چلو، کمپیوٹر جی، شاہد صٲبَس لگٲیتو فون اکھ۔ ہیلو۔ ہیلو۔ ہیلو، السلام علیکم۔ وعلیکم السلام۔ جناب، ٹھیٖک پٲٹھۍ؟ تُہۍ کٕم؟ شُکُر، شُکُر۔ بہٕ چھُس اشفاق لون from the sets of کُس بنہِ کٲشُر کرور۔ ہے، اشفاق صٲب، ہے، السلام علیکم، ٹھیٖک چھِو حظ؟ وعلیکم السلام، سٮ۪ٹھاہ سٮ۪ٹھاہ مُبارک چھُو، تُہُنٛد دوست چھُ مےٚ نِش پھسیومُت ہاٹ سیٖٹس پٮ۪ٹھ۔ اہن حظ۔ یہِ چھُ 200 باپتھ سوال مےٚ ترٛوومُت، یہِ پھسیو 200 باپتھ۔ أمِس چھُ اَمیُک تُہنٛدِ مدتٕچ ضوٚرَتھ، اَمیُک جواب چھُ أمِس ضوٚرَتھ، مگر وقتٕچ جناب۔ فٲیدٕ تُلُن، وقت چھُ واریاہ کم۔ جناب۔ تُہۍ بوٗزِو سوال، جواب دیٖزیو تُرنت کاروٲیی منٛز۔ جلدی پہمتھ جناب، جلدی پہمتھ۔ آ، سوال چھُ، گۄڈٕنیُک قدم کٔمۍ ترٛوو زوٗنہِ پٮ۪ٹھ تہٕ دوٚیِم قدم کٔمۍ ترٛوو زوٗنہِ پٮ۪ٹھ؟ گۄڈٕنیُک قدم، دوٚیِم قدم، جناب۔ آ، آپشن بوٗزِو تُہۍ، آواز چھو کلیئر یِوان؟ جناب، جناب۔ آ، آپشن چھِ گُلہٕ کاک، رضا کاک تہٕ غفار کاک۔ ژوٗرِم آپشن چھِ نیل آرم سٹرانگ۔ تۄہہِ چھو آواز یِوان کلیئر؟ جناب، جناب۔ دوٚیِم آواز آسہِ نِکلالٕنۍ۔ آ، شاہد صٲب۔ ہے، نِکلال، وَن سا۔ ہے، یوٗت ٹایم چھُنہٕ کِہیٖنۍ تہِ نہٕ۔ آ، جلدی پہمتھ۔ پھٹ وَن ژٕ مےٚ۔ جلدی پہمتھ۔ کوسچن وَن جلدی، کوسچن۔ آ، گُلہٕ کاک، رضا کاک، ٹھیٖک۔ غفار کاک، ٹھیٖک۔ نیل آرم سٹرانگ۔ ہے، پیٚیا عقلہِ ناش، اَتھ مٕکرِ عقلہِ چانہِ۔ ہے، دوٚیِم قدم تہِ ترٛوو نا نیل آرم سٹرانگ نٕے۔ مول میٲنۍ ترٛووا، کیٛاہ گٔے ژےٚ؟ شاہد صٲبا۔ ہے، اہن، وَن۔ مےٚ دوٚپ، تٔمِس ما ٲس زنٛگ پھٕٹمٕژ؟ نہ، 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 دوٚیِم قدم تہِ ترٛوو۔ وَن ژٕ أمِس یَکہٕ مُش، دوٚیِم قدم ترٛوو تٔمی۔ قدم تہِ حظ ترٛوو تٔمی۔ دوٚیِم قدم۔ اہن حظ، آ، شاہد صٲبن ووٚن یہِ لَکار ژٕ نوٹ۔ چلو، time is up، time چون مۄکلیو۔ چٲنِس دوستہٕ سُنٛد ٹایم مۄکلیو۔ کمپیوٹر جی، آپشن ڈی کٔرۍتو لاک، اَسہِ ؤنۍتو یہِ اوسا صحیح جواب کِنہٕ غلط جواب؟ آ، very good, very good, very good. آ، نِکلال، تۄہہِ زیٖنِو سٲنِس یَتھ شوَس منٛز، یَتھ زَن ناو چھُ کُس بَنہِ کٲشُر کرور پٔتۍ، یہِ چھِ صرف کٲشرٮ۪ن ہٕنٛدِ خٲطرٕ۔ تۄہہِ زیٖنِو 200 رۄپیہِ۔ کوٗتاہ زیٖنِو؟ 200 رۄپیہِ۔ 500 باپتھ ترٛاوٕ بہٕ تۄہہِ سوال نمبر 3۔